هو يوكن بوتس غز دكانس برسان تشي جورا هتو نا كاكا بنا غسيان اورا شي رانتس آسان بنا غسيان ساكي ميا هدو كورنيا رانتس تم رانتس كت گئي بود يا چه بول ونا لخ کران كت سو رانتس چه نير غس نير آنس سو جو مدهو خس بود خس انچاس هو امس كاكا ساوانيا مي گوڑي اثي بغسنا بود هو اما لوگ نس بتاو نس كي اتام آواز تج غسان مي بس آئي چه رانتس اوه رانتسي آشي هو پھسے آسا وکیو کر با ہو کیا بتھ کن آش رانٹس بالو گس تاونس وہ کت گس با ام رانٹس آش کیا تھام نار ظلمت اتنا بر کن وہ کت چل با وکیو کر با ہو کاکا چا لوگ تھس بتا تاونس آس ہو والا مجھے دا ون میا زو میشن کا نیچوی بنی ما سوی پنیو گوہ مز برا شا سوی تل بلا اکھا میسا ایت باس ایتا جی بسکویٹ دیوان دال دیوان ساکر ناوت با اوش ہے نا رانٹسی ژے چھ اپس ونا ژٕ کتہِ تراوکھ مےٚ یل نتہٕ ژے کھیکھ مےٚ او نتہٕ کتہِ تراوتھ بہٕ ژٕ یلہٕ اگر نہٕ ژٕ نسٕے دِکھ میانہِ گۄپھِ منٛز تیٚلہِ کھٮ۪مت بہٕ ژٕ ییٚتی ژٕ کڑتھ بہٕ تانہٕ پانن سپارے بہٕ فِکرِ او کاکا ژےٚ کتھو تاونس لوگتھس بہٕ او پانا ژلہٕ پکہٕ کڑٕ ٹیکھ او کاکا مےٚ بچاتا او کاکا مےٚ چھِ رانٹس پتہٕ پتہٕ او وۄنۍ کوٚتو گژھٕ بہٕ پانا بالہٕ گوٚژھ تاونس او کاکا مےٚ بچاتا او کاکا درواز کھلاتا جلدی او مےٚ چھِ رانٹس پتہٕ پتہٕ جلدی کھلاتا درواز با پھسے آز اوکو تو ژل جلدی کھلا درواز اتے خبر أمِس سٲنِس نیٚچوِس کیٛاہ دٔلیٖل گٔیہِ أمِس ہا چھِ یِوان صرف رانٹس بوزنہٕ ہے یہِ چھِ کھۄژ بوٚڑ زیادٕ ژےٚ وَنیٛامَے مےٚ گۄڈنٮ۪تھٕے یہِ مہٕ سوزُن اور کِہیٖنۍ یہِ کھۄژِ اورٕ چلو کھُلاوُس بہٕ درواز یہِ کھۄژِ وۄنۍ نٮ۪برٕ کَنۍ زیادَے اتو کھۄژٕ بٔڑا ژٕ کیو کھۄژا ژٕ کیو وَنان رانٹس رانٹس کِژھ رانٹس چھے بٔلۍ چھُکھ کھۄژان ہتو نا کاکا پٔزۍ پٲٹھۍ ہَش رانٹس او پٔزۍ پٲٹھۍ ہَش رانٹس تٔمۍ کھیانَس بہٕ ژوٚلُس تٔمِس مُشکِلن تَل سا پَکھ مےٚ تھاوَن تیٚلہِ یہِ رانٹس کَتہِ چھِ بہٕ تہِ وٕچھان رانٹس کَتہِ چھِ او نا کاکا سا کھی تَتہِ مانٛگَس تور تَل سا بہٕ دِمہٕ نا نظر بہٕ دِمہٕ نا نظر کَتہِ چھِ رانٹس سا چھے ہُتہِ سٲنِس باغس منٛز نیر گژھ تہٕ اگر نہٕ میون بیٚہوان چھی چلو بہٕ دِمہٕ نا تیٚلہِ نظر بہٕ وٕچھ کِژھ رانٹسا وانٹسا چھِ آز کَڑس نار ہت سا کَتھ گٔیے تِم رانٹسہٕ پٲدٕ یہِ گوٚمُت میون نیٚچوٗ بٔلۍ بیکل وَنان چھِ رانٹسٕچہِ ہتو کِژھو رانٹس ییٚکیٛاہ بہٕ دِمہٕ نا نظر توتہِ أمۍ آسہِ وٕچھمُت یِہوٚے کیٚنٛہہ ژھایا وایا آسٮ۪س آمٕژ بوزنہٕ نَتہٕ کاوا واوا رٲتھ کِژھ تہٕ وۄنۍ کھوٚژ بٔلۍ ییٚکیٛاہ بہٕ دِمہٕ نظر باغس منٛز پنٛنِس بہٕ وٕچھ تَتہِ کُس رانٹس آسہِ وٕکٮ۪ن یِمو پٔزۍ پٲٹھۍ یہِ کیٛاہ ہُتھ نارا ہیوٗ ژولمُت یِم ہا نار لوٚگمُت اَتہِ یہِ کیٛاہ دٔلیٖل یِمو اَتے پٔزۍ پٲٹھۍ چھِ کیٛاہ تھام بَلاے ہِش بِہِتھ خبر کیٛاہ چھِ چلو بہٕ دِمَے نظر یہِ کیٛاہ چھِ ہتو خۄدایا یہِ چھِ پٔزۍ پٲٹھۍ رانٹس ہو وۄنۍ کُس سُہ تاوَن زَن بہٕ پانَس میٛٲنۍ نیٚچِیا وَنیٛا پوٚز ہتو مےٚ اوسا کٲنٛسہِ ہوٗنۍ ژوٚپ لویمُت بہٕ آوُس یور ہو وۄنۍ کوٚتُو گژھٕ بہٕ مےٚ بَچٲیِو کانٛژھا ہتو دانٛدٕ کَلہیٖری ژٕ ما چھُکھ پاگل گوٚمُت ژٕ ترٛاوتھا بہٕ یَلہٕ بہٕ لٔج آسان چون نیٚچوٗ کھٮ۪نہِ مگر سُہ ژوٚلُے مےٚ چلو یہِ تہِ گوٚو اَصٕل ژاوُکھ یور ژےٚ چھی تٔمۍ سٕنٛدِ نِش وَزنہٕ ہٕنٛز جان رَسان ژےٚ چھی ماز تہِ سٮ۪ٹھاہ آز کھٮ۪مت بہٕ ژٕے ہَتے رانٹسٕے مےٚ ترٛاو تہٕ یَلہٕ بہٕ کوٚتُے گژھٕ بہٕ چھُس عیال وول ہے مےٚ کیٛاہ کوٚرمَے وٕچھتے مےٚ ترٛاو تہٕ یَلہٕ نہ نہ ہرگِز ترٛاوَتھ نہٕ بہٕ ژٕ یَلہٕ آز کھٮ۪مت بہٕ ژٕے